بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أزیُک سبق یُس چھُ، یہِ چھُ دوٚیمہِ کِتابہِ منٛز، یعنی کہ اردو کی دوسری کتاب سے، دوٚیمہِ کِتابہِ منٛز سبق، صفحہ نمبر 26۔ یعنی اَتھ منٛز چھِ نشان کینٛہہ، وَنو، الفاظ کی مدد سے بچوں کو زبر کی پہچان کرائیں۔ یعنی آز پرو أسۍ اَتھ پٮ۪ٹھ سبق، زبرِ ہٕنٛز پہچان۔ یہِ چھُ آسان حرفس یا کُنہِ لفظس پٮ۪ٹھ کَنۍ آسان چھِ زبر۔ یعنی الفاظ کی مدد سے بچوں کو زبر کی پہچان کرائیں۔ یہِ گوٚو یِتھ پٲٹھۍ، یہِ چھُ پَرُن یِتھ پٲٹھۍ، اب، یعنی زبر، اَتھ چھِ پٮ۪ٹھ کَنۍ الفس زبر، یورٕ کَنۍ بے، گوٚو اب۔ یِتھَے پٲٹھۍ چھُ پَرُن، یہِ چھُنہٕ پَرُن یِتھ پٲٹھۍ کینٛہہ، دال زبر چھُنہٕ پَرُن کینٛہہ، سیوٚد پَرو أسۍ در، یعنی اَتھ چھِ زبر، دالَس پٮ۪ٹھ کَنۍ زبر۔ یِتھَے پٲٹھۍ چھُ رییَس پٮ۪ٹھ کَنۍ زبر تہٕ یہِ چھُ سیٖن، اَتھ پَرُن چھُ رَس۔ یِتھَے پٲٹھۍ چھُ پَرُن یَتھ دَس۔ یِتھَے پٲٹھۍ چھُ یَتھ بیٛاکھ لفظ، یِم چھِ ژور لفظ، ترٛےٚ لفظ، ترٛٮ۪ن لفظن ہُنٛد چھُ یہِ، ترٛٮ۪ن حرفن ہُنٛد چھُ لفظ، تہٕ یہِ چھُ بدن۔ یعنی سیوٚد پَرو أسۍ بدن، اَتھ پَرو نہٕ یِتھ پٲٹھۍ کینٛہہ، بے زبر دال نوٗن زبر نوٗن، یہِ چھُ پَرُن سیوٚد بدن، یعنی بے چھِ زبر، دالَس چھِ زبر، نوٗنَس چھُنہٕ کینٛہہ، گوٚو بدن۔ یِتھَے پٲٹھۍ چھُ وقت، یِتھَے پٲٹھۍ چھُ درد، یِتھَے پٲٹھۍ چھُ گرد، یِتھَے پٲٹھۍ چھُ برتن، گردن، برکت، حرکت۔ یہِ سبق پَرُن یِتھَے پٲٹھۍ، یعنی اَتھ چھِ زبر پٮ۪ٹھ کَنۍ، زبر چھِ آسان ہمیشہِ پٮ۪ٹھ کَنہِ، تہٕ زبر دِوان چھِ یِتھ پٲٹھۍ آواز اَتھ، اب، اب، در، رس، دس، بدن، وقت، درد، گرد، برتن، گردن، برکت، حرکت۔ یہِ گوٚو زبرِ ہُنٛد۔ وۄنۍ پَرو أسۍ زیر۔ الفاظ کی مدد سے بچوں کو زیر کی پہچان کرائیں۔ یعنی یہِ چھُ زیر، زیر گوٚو یِتھ پٲٹھۍ، یہِ چھُ آسان حرفس بۄنہٕ کَنہِ، بۄنہٕ کَنہِ آسان، یعنی حرفس تَل آسان یہِ۔ یِتھ پٲٹھۍ ییٚتہِ چھُ دال، زیر، لام۔ یہِ پَرو نہٕ أسۍ یِتھ پٲٹھۍ دال، زیر، لام، بلکہِ پَرو سیوٚدُے أسۍ دِل اَتھ۔ یِتھَے پٲٹھۍ یَتھ دال، زیر، نوٗن، یہِ پَرو نہٕ یِتھ پٲٹھۍ کینٛہہ، یہِ پَرو أسۍ دِن۔ یِتھَے پٲٹھۍ گوٚو دِل، دِن، دِک۔ اَتھ تہِ چھِ دال، زیٖر، کاف، مگر أسۍ پَرو سیوٚد دِک۔ یِتھَے پٲٹھۍ نوٗن، زیٖر، بے، یہِ چھُنہٕ پَرُن یِتھ پٲٹھۍ کینٛہہ، یہِ چھُ پَرُن سیوٚد نِب۔ گوٚو دِل، دِن، دِک، نِب۔ یِتھ پٲٹھۍ چھِ زیرِ ہٕنٛز پہچان یہِ، دِل، دِن، دِک، نِب۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ، مِلا، ہِرن، دِیا، کِیا، مِلا، ہِرن، دِیا، کِیا۔ یعنی زیر چھُ گۄڈٕنِکِس حرفَس اَتھ لفظَس منٛز۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لایِن چھِ سبقٕچ کِتاب۔ یعنی یہِ چھُ کیف، زیر، تے، تے، الف، بے۔ یہِ پَرُن چھُ یِتھ پٲٹھۍ، اَتھ چھُ سیوٚد پَرُن کِتاب۔ کِتاب۔ زیر چھِ کیفَس، یِتھَے پٲٹھۍ بیٛاکھ لفظ کِسان۔ زیر چھِ کیفَس، مگر أسۍ پَرو سیوٚد کِسان۔ کِتاب، کِسان۔ چِڑیا، چِڑیا، گِلاس۔ بیٚیہِ پَرٕ بہٕ سبق۔ دِل، دِن، دِک، نِب، مِلا، ہِرن، دِیا، کِیا، کِتاب، کِسان، چِڑیا، گِلاس۔ اَمہِ پَتہٕ چھُ بیٛاکھ سبق، صفحہ نمبر 27 پٮ۪ٹھ، یعنی صفحہ نمبر 27 پٮ۪ٹھ، یعنی پیشٕچ پہچان، پیشٕچ پہچان، پیش، یہِ چھُ حرفَس پٮ۪ٹھ کَنۍ آسان، پیش، دال، پیش، میٖم۔ بلکہِ پَرو، چھُ اَتھ سیوٚد پَرُن چھُ اَتھ دُم، یہِ چھُ پیش، لام، مگر اَسہِ چھُ پَرُن پیش، پے، پیش، لام، مگر سیوٚد پَرُن چھُ پُل۔ گوٚو أتی دُم، پُل، بُن، گُن، دُم، پُل، بُن، گُن۔ پَتہٕ چھُ بیٛاکھ خُدا، جُدا، دُعا، مُرغا۔ یعنی گۄڈٕنِکِس حرفَس، لفظَس منٛز گۄڈٕنِکِس حرفَس پیش پٮ۪ٹھ کَنہِ۔ پَتہٕ چھُ بیٛاکھ لایِن، کُرسی، گُلاب، بُلبُل، کُرتا۔ گۄڈٕنِچ لٲن چھِ دۄن حرفَن ہٕنٛز، یہِ لفظ چھُ دۄن حرفَن ہُنٛد، دُم، پُل، بُن، گُن۔ تہٕ دوٚیِم لایِن چھِ ترٛٮ۪ن حرفَن ہٕنٛز، ترٛےٚ حرفی۔ اَتھ چھِ وَنان سےٚ حرفی لفظ، یہِ گوٚو دُ حرفی لفظ، یہِ گوٚو سےٚ حرفی لفظ۔ خُدا، جُدا، دُعا، مُرغا۔ یِتھ پٲٹھۍ چھُ پَتہٕ بیٛاکھ، کُرسی، گُلاب، بُلبُل، کُرتا۔ کوٚر تا۔ یِتھ پٲٹھۍ چھِ پیشِچ پہچان پٔرِو تۄہہِ۔ اَمہِ پتہٕ چھِ پتہٕ مدٕچ پہچان، یعنی مد، مدُک استعمال، مد کا استعمال، مدُک استعمال۔ ییٚتہِ چھُ الف مد آ، مگر یہِ چھُنہٕ پَرُن سیوٚد کینٛہہ، اَتھ پَرو سیوٚد أسۍ آ۔ یہِ چھُ تھاوُن یاد سیوٚد آ۔ یِتھَے پٲٹھۍ پَتہٕ عام، یہِ پَرو نہٕ سیوٚد یِتھ پٲٹھۍ کینٛہہ، أسۍ پَرو نہٕ یِتھ پٲٹھۍ یہِ کینٛہہ، الف مد آ، میٖم عام، الف مد آ، گاف آگ، یِتھ پٲٹھۍ چھُنہٕ پَرُن کینٛہہ، بلکہِ پَرو سیوٚد أسۍ عام، آگ، آری، آدمی۔ عام، آگ، آری، آدمی۔ پَتہٕ چھِ بیٛاکھ لایِن۔ آٹا، یعنی یہِ چھِ ترٛےٚ حرفی، سِہ حرفی لایِن، اَتھ منٛز چھِ ترٛےٚ حرف۔ آٹا، آلو، آڈو، آدم۔ پَتہٕ چھِ بیٛاکھ لایِن، ترٛےٚ حرفی، دُ حرفی۔ آب، آج، آس، آن۔ اَتھ منٛز چھِ زٕ حرف، دۄن حرفن لفظ یہِ۔ آب، آج، آس، آن۔ پَتہٕ چھِ بیٛاکھ لایِن، آزاد۔ اَتھ منٛز چھِ ژور، یہِ چھِ ژورن حرفن ہُنٛد لفظ، لایِن۔ آزاد، آزار، آسیب، آقا۔ آزاد، آزار، آسیب، آقا۔ ٹاٹھیو بچو، یہِ کٔرِو تُہۍ یاد تُہۍ۔ اَمہِ پتہٕ چھِ ییٚچ پہچان۔ یے چھِ ترٛیٚیہِ قٕسمہِ اَتھ منٛز۔ یعنی ترٛٮ۪ن صوٗرتن منٛز چھُ پَرُن یہِ، ترٛٮ۪ن شکلن منٛز پَرُن چھُ یہِ۔ اَکھ گوٚو یَتھ وَنان چھِ أسۍ یے، یَتھ چھِ وَنان یایہِ معروٗف، یہِ گوٚو یایہِ لین، بیٛاکھ گوٚو یایہِ مجہوٗل، یَتھ چھِ وَنان یایہِ مجہوٗل۔ یہِ چھُ اَسہِ یاد تھاوُن، مجہوٗل، مہجوٗل، یایہِ مہجوٗل، یایہِ مہجوٗل۔ یہِ گوٚو یایہِ معروٗف، یایہِ معروٗف، یہِ گوٚو یایہِ لین، یہِ گوٚو یایہِ مہجوٗل۔ یہِ گژھِ یاد تھاوُن، یایہِ مہجوٗل۔ ییٚتہِ یُس یایہِ معروٗف چھُ، یہِ چھُ پَرُن یِتھ پٲٹھۍ، اَتھ چھِ بۄنہٕ کَنہِ یایہِ معروٗف، یایہِ معروٗف یُس چھُ، اَتھ چھِ بۄنہٕ کَنہِ، یعنی آسان الف۔ یِمَن دۄن پھیرٮ۪ن الفَس بۄنہٕ کَنہِ الف وَنان، یعنی یہِ چھِ آواز بۄن کُن زیٹھراوان۔ وۄنۍ پَرو أسۍ یِتھ پٲٹھۍ، کیٖل۔ یہِ چھُنہٕ یِتھ پٲٹھۍ پَرُن کیٖف، یے لام پَرُن یِتھ پٲٹھۍ کینٛہہ، بلکہِ پَرو کیٖل۔ یعنی یہِ چھِ زیرِ ہٕنٛز زیٖٹھ آواز۔ کیٖل، چیٖل، نیٖل، بیٖس۔ یہِ چھُ پَرُن یِتھ پٲٹھۍ، کیٖل، چیٖل، نیٖل، بیٖس۔ کاپی، ڈالی، تختی، مالی۔ یہِ گوٚو یایہِ معروٗف۔ تہٕ اَمہِ پَتہٕ چھِ یایہِ لین۔ یایہِ لین گوٚو یِتھ پٲٹھۍ، دے، سے، لے، کے، ریل، میل، تیل، بیل۔ اَمہِ پَتہٕ چھُ یایہِ مہجوٗل۔ یایہِ مہجوٗل چھُ یِتھ پٲٹھۍ، یہِ چھُنہٕ پَرُن سیٖن یے رے پَرُن یِتھ پٲٹھۍ کینٛہہ، پے رے پَرُن یہِ چھُنہٕ بِلکُل پَرُن سیر، پیر، پیدل، میلا، بیل، میل، پیسا، کیسا۔ سیر، پیر، پیدل، میلا، بیل، میل، پیسا، کیسا۔ یہِ گوٚو، یہِ پوٚر اَسہِ یہِ مہجوٗل، یایہِ مہجوٗل تھوٚو یاد تۄہہِ یِتھ پٲٹھۍ، چھِ ترٛےٚ قٕسٕم۔ اَمہِ پَتہٕ چھُ واو، واوٕچ شکل، واو، اَتھ چھُ أکِس ناو، یہِ چھُ گۄڈٕنیُک واوُک شکل، یعنی اَتھ وَنان چھِ أسۍ، اَتھ چھُ ناو واوِ معروٗف، واوِ معروٗف گوٚو یہِ۔ اَمہِ پَتہٕ چھُ بیٛاکھ واوِ مہجوٗل، میٖم، ہاے، جیٖم، ہاے، جیٖم، ہے، واو، لام۔ مہجوٗل، مجہوٗل، واوِ مجہوٗل، واوِ مجہوٗل چھِ یہِ، واوِ مجہوٗل۔ ٹاٹھیو گوٚبریو، یِتھ پٲٹھۍ چھُ پَرُن یِتھ پٲٹھۍ، یعنی یُس واوِ معروٗف چھُ، یہِ چھُ پَرُن یِتھ پٲٹھۍ، توٗر، اَتھ چھُ پٮ۪ٹھ کَنۍ اُلٹہٕ پیش، یہِ چھُنہٕ پَرُن کینٛہہ یِتھ پٲٹھۍ، توے، واو، اُلٹا پیش، رے پَرُن چھُنہٕ کینٛہہ، بلکہِ پَرُن سیوٚد توٗر، ہوٗر، لوٗٹ، اوٗن۔ یعنی یہِ چھُ اَتھ ہیوٚر کُن آواز زیٹھراوان۔ توٗر، ہوٗر، لوٗٹ، اوٗن۔ دُہُل، جھوٗٹ، گھوٗم، تھوٗک۔ یِتھ پٲٹھۍ پَرُن چھُ یہِ۔ پَتہٕ چھُ واوِ مجہوٗل۔ واوِ مجہوٗل چھُ یِتھ پٲٹھۍ۔ یہِ گوٚو، اَتھ چھَنہٕ کانٛہہ نِشٲنی پٮ۪ٹھ کَنۍ، سیوٚد پَرِ واو۔ لوٗٹ، لام واو ٹے چھُنہٕ پَرُن کینٛہہ، گاف واو لام یہِ پَرُن چھُ کینٛہہ، بلکہِ پَرُن سیوٚد لوٗٹ، چور۔ لوٹ، گول، مور، چور۔ جوش، ٹوپی، گوڑا، چھوڑ۔ لوٹ، گول، مور، چور، جوش، ٹوپی، گوڑا، چھوڑ۔ یعنی یِتھ پٲٹھۍ چھُ یہِ پَرُن، یِتھ پٲٹھۍ پَرنُک اَتھ طریٖقہٕ۔ ٹاٹھیو بَچو، اَتھ سبقہٕ، یُس سبق پوٚرُکھ أسۍ پوٗرٕ، اَتھ سبقَس دِیِو پانہٕ تعلیٖم تُہۍ، تہٕ کٔرِو یاد۔ ٹاٹھیو بَچو، آز گوٚو یُتُے۔ خدا حافظ۔